قرآن شریفس منٛز سورہ ابراہیم، سورہ ابراہیم آیت نمبر 1، ٹیلیفون زنٮ۪ن مردن امیرن سۭتۍ چھُ۔ الف لام میم نام، الف لام میم نام۔ یہِ چھا کتاب یا رسول اللہ؟ یِہوٚے اجتماع چھُ مےٚ، یِہوٚے فیٖلڈ چھُ مےٚ۔ یہِ کس گٔے آیت نٲزِل؟ از جناب محمد رسول۔ زنہِ، یِم زٔمیٖن پٮ۪ٹھ گۄناہ کران، پردس تل یا پردس نٮ۪بر۔ یِم موقوٗذ حق کھٮ۪وان، یِم کورِ صوٗرت پسند منٛز یِم آمٕژ، یِم غلطس منٛز، یِم وٕنکیٚس صرف شراب زار نشہٕ کران، امہِ تلہٕ یِکھ واپس۔ یِہوٚے گوٚو انہِ گٹہِ منٛز کٔڑِو تہٕ نوٗرس کُن لٲگِو۔ یِمن کٔرِو تربیت، یِمن ہٲیِو وَتھ پننِس خۄداے سُنٛد زِ اتھ منٛز سون جان چھُ۔ کیازِ موت چھُ پورے جماعت رٲڑ۔ موت أمِس گٔے ژلان چھُ دۄہ سمجھو سُہ۔ پتہٕ ییٚلہِ تٔمِس برونٛہہ کنہِ کھڑا کرنہٕ سۭتۍ دۄن زۄن منٛز، پتہٕ یہِ سورُے تہِ وننہٕ تۄہہِ کران ٲسِو۔ موت چھُ پرٛاران، قبر چھُ پرٛاران، قیامت چھُ پرٛاران، جہنم تہِ چھُ تہٕ جنت۔ بہٕ چھُس سارنٕے امیرن، سارنٕے مردن، سٲرسٕے کشمیٖر۔ الف لام میم۔ کٔرِو ظُلماتن منٛز نوٗرس کُن لٲگِتھ، من الظُلمات، یۄس کوٗر کٲنٛسہِ کورِ وَتھ ہایہِ راہِ راستہٕ، کوٗتاہ خۄش گژھِ محمد رسول اللہ۔ یُس مرد کٲنٛسہِ وَتھ ہایہِ، یُس ڈوٚلمُت چھُ، کوٗتاہ خۄش گژھِ محمد رسول اللہ۔ یِہوٚے گوٚو جنگِ اکبر، یِہوٚے گوٚو فیٖلڈ۔ سارنٕے مُسلمان چھِ پکان واتان وٕنکیٚس مسجد زنٮ۪ن کٔرِو پتہ۔ 40 ؤرشن، 50 ؤرشن، 60 ؤرشن چھُنہٕ کلمے نیران۔ یِمن چھُنہٕ کُس حالٕے چھِ پتہ۔ کۭژاہ مِنت چھِ اَسہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم وٕنکیٚس میون تۄہہِ رہبر، تُہۍ چھِو عالم گژھان، کۭژاہ لٔڑِتھ گٔے طریٖقہٕ رسوٗلس کُن کھڑا۔ وۄنۍ پزِ یِمن تہِ کتھ کُن واتُن۔ اَسہِ لڑٲے، اَسہِ جھگڑٕ کٲنٛسہِ سۭتۍ چھُنہٕ، مےٚ نِش چھُنہٕ درد، أمِس سۭتۍ بَٹہٕ، مےٚ نِش چھِ زِٹھ، مےٚ نِش کوٗتاہ دِل۔ بہٕ ہاوٕ أمِس راہہِ راستہٕ وَتھ۔ مےٚ چھِ کَرٕنۍ یِم گَٹہِ منٛز اَتہِ آو نہٕ مُسلمانَس وَننہٕ، اَتہِ آو ژٕ کَرُکھ یِم ظُلمات منٛز نوٗرَس کُن لاگُن، من الظُلمات، یہِ کُس نی؟ یِہوٚے فیٖلڈ چھُ سانہِ لٔڑِتھ گوٚمُت۔ یۄس انہِ گٔٹِس منٛز چھےٚ، ظُلماتس منٛز چھےٚ، سوٗد کھٮ۪وان، حرام کھٮ۪وان، غلط کران، طریٖقہٕ گوٚو اکھ، گوٚو علم۔ بیٛاکھ گوٚو تصدیٖق، تصدیٖق دِلہٕ چھِ اَسہِ کرٕنۍ کٲم، یِمن دِلس تربیت کرٕنۍ۔ انہِ گوٚٹ گوٚو تصدیٖق پٲٹھۍ، ییٚمِس ظٲہری چشمہٕ آسان، دِلہٕ چھِ آسان نہٕ کِہیٖنۍ۔ دِلٕچ چشم، یۄس تورٕچ چشم چھِ، یہِ چھے حٲصِل کرٕنۍ۔ اَتھ چھے رہبری ہٕنٛز ضروٗرت۔ اَتھ چھے أمۍ سٕنٛدِ بیلِچ ضروٗرت، یُس بہٕ وُنۍ اوسُس وَنان زٔمیٖنَس بیول وَوُن۔ تیٚلہِ نیرِ دِلٕچ چشم۔ تیٚلہِ گژھن ژٕ کَتہِ منٛز آزاد گاشَس منٛز۔ ژےٚ گژھی نوٗر ظٲہِر۔ ییٚلہِ دِلچَن چشمَن گاش یی، سُے گوٚو من الظُلمات الی النور۔ یہِ چھے تصدیٖقِ قلب۔ اقرار گوٚو قانوٗن کھڑا کرُن، تصدیٖق گوٚو دِلس پیوند کرُن زِ یہِ یی گاش تِمن چشمن یِم عقبات خٲطرٕ چھِ، یِم خۄدا وٕچھنہٕ خٲطرٕ چھِ، یِم نبی وٕچھنہٕ خٲطرٕ چھِ۔ توے چھِ سٲرسٕے اُمتِ محمد صلی اللہ علیہ وسلم بلا رہبر حیوان، رہبرٕے یوت تٔمِس سُہ گاش دِوان۔ ییٚمِس مقام آسہِ، روح کٲم کران آسہِ ذِکرِ منٛز، فرماوان رسوٗلِ کریٖم سُے آسہِ قیامتُک دۄہ گاشدار۔ دَپُس، یا اللہ، یا اللہ، جماعت بناوُن گاشدار۔ یِہوٚے چھُ۔ یہِ گاش کَمن میلہِ؟ یہِ کَتہِ بَنہِ؟ یہِ وَسہِ آسمان کینٛہہ، کِتابو منٛز نیرِ نہٕ کینٛہہ۔ سورہ حج آیت نمبر 46، یِم تۄہہِ کَلَس پٮ۪ٹھ ٲسِو، تُہۍ وٕچھِو نہٕ کانٛہہ، یہِ گوٚو دُنیا۔ یہِ گوٚو اقرار۔ یُس تۄہہِ سیٖنَس منٛز دِل چھُو، اَتہِ چھُ باقٕے کٔرِو یَلہٕ۔ گوٚو یہِ چھےٚ تورٕچ چشم، یہِ چھےٚ عقبہٕچ، یہِ چھےٚ قبرِ چشم حٲصِل کَرٕنۍ، اَمی خٲطرٕ چھُ رہبر، اَمی خٲطرٕ چھُ رہبر پٮ۪وان۔ یُس أمِس اَتھ لایق بَنایہِ، یہِ چھُ زَنٮ۪ن پیوٚو مردَن ضروٗرت۔ یہِ چھُ زَنٮ۪ن پیوٚو مردَن۔ کیٛازِ؟ یہِ چشم کَتہِ بَنہِ؟ وٕچھِو کیٛاہ چھُ۔ حضرت علی شیرِ جبار کرم اللہ وجہہ در دم ٲسۍ روزان، صاحبِ ٲسۍ دَپان، حضرت محمد۔ حسین ٲسۍ در دم روزان، دَپان ٲسۍ نقل کوٚر۔ حسین ٲسۍ دم روزان، نقل کوٚر۔ اولیاء صوفی ٲسۍ یہِ دم کران، نٮ۪صٕف روزان اَندر۔ کیٛازِ؟ کُل چھُ زٔمیٖنہِ منٛز یِوان۔ اگر نہٕ ہیٚرِ کنہِ موٗل روزان، یہِ کانٛہہ فصل زینہِ نہٕ در دم ورٲے۔ پرٛٮ۪تھ کُنہِ چھُ زٔمیٖنہِ منٛز جذب کرُن۔ اگر ہیوٚر کھوٚت، پھٹہِ۔ یِتھَے کٔنۍ چھُ زینُک عمل کُنی ضروٗرت۔ البانیو کوٚر توے تباہ، یِمو کوٚر موٗل مُسلمان، زٮ۪و مُسلمان أنٛدرٕ چھُ مۄکلیو۔ ییٚلہِ نہٕ کُل موٗلٕے دِتۍ، تیٚلہِ مہٕ گژھِ موٗل تہِ، ییٚلہِ نہٕ یِمن موٗلٕے دِتۍ، مول دی یتھ دِلس منٛز کلمہٕ، بس امہِ پتہٕ چھُ رہبر۔ اتی ترِ سُہ بیٚیہِ دِلُک چشم کیٛاہ گژھِ۔ یہِ چھُس بہٕ زنٮ۪ن مردن ونان۔ دِلٕچ چشم گژھِ تیٚلہِ ظٲہِر۔ کیٛازِ؟ وۄنۍ کتہِ بنہِ یہِ؟ وۄنۍ کتہِ بنہِ یہِ؟ وورس ونیوم ساسہِ لٹہِ۔ یُس تۄہہِ آب کتھ چھِ ونان، یہِ چھےٚ بیٚیہِ دھرمٕچ۔ صرف ریٖشس نِش اَتہِ چھےٚ پندے یِہوٚے۔ صوٗفیس نِش چھےٚ پندے یِہوٚے۔ اول نوٗرِ محمد۔ وورس ونیوم ساسہِ لٹہِ، یتھ نہٕ کینٛہہ ناو۔ اتھ کیٛاہ ونان؟ پننِس پانس۔ یتھ نہٕ کینٛہہ ناو۔ بہٕ چھُس نہٕ کینٛہہ۔ اَمی ونان ونان تھٔچُس بہٕ، لوٗسُس۔ اَمی کینٛہہ نہٕ بہٕ تۄہہِ کیٛاہ تام درٛاو۔ پانسٕے مہٕ تاو کیٛاہ تام۔ کینٛہہ پٮ۪ٹھ نوٚو لاگ نژُن۔ کینٛہہ نَے مَژِ۔ نژُن ترٛاو، پوٚت پھِرِ سُہ توٗرۍ اَژُن۔ سُے وَتھ وٕچھان بَس تھاو۔ کُس؟ کوٚت چھُ اَژُن؟ میٛانیو طٲلبو، لیڈیز اینڈ مرد، زٔمیٖن تَل کوٚت چھُ اَژُن؟ یہِ ظٲہری چشم ماجہِ شکم منٛز زاو، گُلزار صٲب سٲری زاے، زَنہِ گوٚو مرد۔ تَتہِ آیہِ ظٲہری چشم۔ در من آیہِ ظٲہری چشم، ییٚمہِ سۭتۍ مےٚ دُنیا وُچھ۔ ہیٚرِ بۄن چھُ لٔگِتھ۔ یِم ظٲہری چشمہٕ بنے مےٚ ماجہِ شکلہِ منٛز۔ یِم ظٲہری کان بنے مےٚ ماجہِ شکلہِ منٛز۔ یہِ حرکت بنے مےٚ ماجہِ شکلہِ منٛز۔ گوٚو در من منٛزَے آیہِ مےٚ یہِ چشم، ییٚمہِ سۭتۍ مےٚ دُنیا پَچو، آخرتس پَچو۔ یِتھَے کٔنۍ اَژٕ بہٕ در من واپس۔ خۄدایَن سوٗزُے دوٚپُن یہِ ظٲہری آس۔ وۄنۍ ییٚلہِ خۄدایَن کُنہِ اتھارٹی دِژٕن، ییٚلہِ بوٗزِو کلمہ محمد قسم سۄ دِژ نہٕ رہبر۔ یِم عنایتِ نبی آسہِ۔ بیٚیہِ وٲلِس دیُتُن بیل تھَپھ تَتھ پٮ۪ٹھ کیٛاہ ووٚنُس؟ دوٚپُن نیر پکناو۔ ظٲہِر دُنیا وۄنۍ دُنیا، وۄنۍ ژاو ژٕ اندر۔ وۄنۍ وَنناوُکھ واپس پاور یِم کرن بہٕ کوٚت چھِ أسۍ حٲصِل؟ اَتی در منٕے۔ زٔنۍ تہِ آیہِ در من، مردن تہِ چھُ آسان در منٕے، زَنٮ۪ن تہِ در منٕے۔ یُس در من ژاو، تَتہِ چھُنہٕ ہیوٚن مُسلمان، تَتہِ چھُ اَکوے کاروبار۔ دِل چھُ زَنہِ تہِ تہٕ مردس تہِ، حیوانن، اِنسانس سارنٕے۔ یَتھ دِلس لَگہِ پَتہٕ کھوٚر در من، أمِس کۄس نیرِ؟ تورے چھِ۔ ماجہِ شکلہِ منٛز آیہِ اکھ دُنیاہٕچ۔ ییٚلہِ یِم رہبر أمِس ترٛاوِ در من، کرنایس کاروان، دِلس کھالس کٔرِتھ، أمِس کیٛاہ نیرِ؟ تورے چھِ۔ توے چھُنہٕ بِلا رہبر اِنسان حیوان، حیوان چھُ بِلا رہبر۔ یِتھَے کٔنۍ چھُ بیول بنیو، وۄنۍ چھُ مےٚ وَوُن أکِس پننِس پنُن دامن۔ ڈوٗنۍ گوجہِ روٗبا، اَتھ بَنہِ کُل۔ ؤری وادن کھٮ۪مس اَصٕل۔ یِتھَے کٔنۍ چھُ تٔمۍ سُنٛد عمل زَنہِ کیو مردن، یِمن مےٚ یہِ مُقام دیُت، دارزن فِکرن منٛز اَتھ پٮ۪ٹھ عمل کرُن۔ تسبیحن پٮ۪ٹھ عمل کرٕنۍ۔ توے چھُ قرآن۔ اے قرآن قانون۔ یِم کٔڑِو تُہۍ نٮ۪بر سورہ الف لام میم را۔ ظلمات منٛز نٮ۪بر۔ نوٗرس کُن وٲتِو، من الظلمات۔ گوٚو اَتھ چھِ رہبری۔ بلا رہبر ہیٚکہِ نہٕ برٛونٛہہ پٔکِتھ، زٔمیٖن گژھِ نہٕ آباد۔ آیت نمبر 3، سورہ ابراہیم۔ سارنٕے لیڈیزن تہِ چھُس وَنان، مردن چھُس بہٕ وَنان۔ راتھ اوس یہِ تبلیغ دِوان۔ یہِ آیت أمِس سٲری لیکھِتھ، ہیٚرِ بۄن أمِس۔ لیڈیز أمِس۔ سورہ ابراہیم آیت نمبر 23۔ یِمو آخرت بجایہِ دُنیا پسند کوٚر۔ یِمو آخرت بجایہِ دُنیا پسند کوٚر۔ بیٚیہِ ڈٲلِکھ لوٗکھ وَتہِ نِش۔ بیٚیہِ کٔرٕکھ خۄداے سٕنٛدِ وَتہِ منٛز ژھٲنٛڈٕکھ کھٲجہِ وَتھ۔ تِم چھِ دوٗر گُمرٲہی منٛز۔ تِم چھِ دوٗر۔ گوٚو تِم پھیرن نہٕ واپس۔ بہٕ چھُس سارنٕے نیران۔ دُنیا چلٲوِتھ ژھٕنُن دُنیا، ییٚمۍ آخرت بجایہِ دُنیا پسند کوٚر، یۄس کوٗر نتیجہ، یُس مرد شرابہٕ زار، حرام ہرسہٕ کھٮ۪وان، یۄس کوٗر گۄناہ کران، بُریانے، ننہِ مانہٕ، قرآنِ قانوٗنس پٮ۪ٹھ نہٕ رہبر نہٕ، تٔمِس کیٛاہ ووٚنُکھ ناو؟ ییٚمۍ آخرت بجایہِ دُنیا پسند کوٚر، بیٚیہِ ڈٲلِن لوٗکھ وَتہِ نِش، بیٚیہِ ژھونڈُن خۄداے سٕنٛدِ وَتہِ منٛز ہٲجہِ وَتھ، یعنی کہِ ہٲجہِ وَتھ گٔے، یِم ٲسۍ غلطس کُن، شرابس کُن، زارس کُن، پردٕ ترٛووُن، گۄناہ کٔرِتھ۔ یِم چھِ دوٗر گُمرٲہی، یِمن یی نہٕ توبہٕ۔ بہٕ چھُس ساروی خٲرِ ہٮ۪وان۔ اَمہِ خٲطرٕ چھُ صرف رہبر یُس أمِس وَتھ ہاوِ۔ وٕنکٮ۪س آو تۄہہِ لٔگِو نہٕ پَرُن، تۄہہِ لٔگِو وَتہِ کُن دُنیا۔ چھُ صحیح پہلو، حیات پٔر، موت پٔر، صرف یاد تھٲیِو، موتس ییٚلہِ ژےٚ تھپھ دِیو، چون عیال کرِ نہٕ وننہٕ ورٲے کِہیٖنۍ۔ کوٗر کرِ نہٕ وننہٕ ورٲے کِہیٖنۍ، نیٚچوٗ کرِ نہٕ وننہٕ ورٲے کِہیٖنۍ، بلکہِ دپنس دٔستی دٔستی ؤلِو کفن، سران دِلُک گژھِ تسبیح، اگر نہٕ دفن کرو أمِس وَنہِ مُشُک۔ یِم زِندہ ہے، اے کربلا کے بیت، کربل بنٲیِو پننِس پانس، قرآن سمجھ۔ کربلا بنوو حسین حسن نوٚو پٮ۪ٹھ۔ یِم لوٗکھ گُمراہ گٔے، یِم لوٗکھ حیوان بنے، یِمو سیٚزِ بچہِ بجایہِ حاجہِ وقت ژھانٛڈ، تِم چھِ حیوان۔ یِہوٚے اوس یزیٖدس دُنیاہَس پٮ۪ٹھ۔ روٗپ اوس مُسلمان، قرآن ٲسۍ نٲلۍ، صرف ٹاس کیٛاہ ٲسۍ کران؟ حاجہِ وقت۔ یِہوٚے چھُ زَنٮ۪ن مردن منٛز وٕچھان۔ قرآن خوان گٔے نہٕ لایہِ، قرآن خوان گٔے نہٕ قٲری آسُن کلام۔ آیتہٕ لایہِ کیٛاہ؟ قرآن خوان گٔے عملہِ وٲلۍ، بہٕ کَرَس بوٚس۔ حدیث خوان گٔے عملہِ وٲلۍ، بہٕ کَرَس بوٚس۔ تِہِنٛدۍ پردٕ، نٮ۪ماز، روزٕ، زکوٰۃ، قرآن قونوٗن پٲٹھۍ۔ قرآن پٔرِتھ، نٮ۪ماز، روزٕ، ایوان تَلہٕ بچے، پردٕ کوٚرُکھ، نٮ۪ماز پٔرِتھ، گۄناہ ترٛٲوِتھ، زَنیو مردو، تِم گوٚو قرآن خوان۔ ییٚمۍ قرآن یورٕ تَمہِ پتہٕ آسہِ نہٕ أکِس آیتس پٮ۪ٹھ عمل، یہِ چھُ حیوان۔ أمِس چھَنہٕ اِنسانیت کینٛہہ۔ بہٕ چھُس سارنٕے مُسلمانن غور کران۔ یِمو دُنیا بجایہِ، آخرت بجایہِ دُنیا کوٚر پسند۔ بیٚیہِ ڈٲلۍ سُہ لوٗکھ سیٚزِ بچہِ۔ ڈۄل، یۄس کوٗر ننگے درٛاے، بیٛاکھ ڈۄل۔ ییٚمۍ شراب چیوٚو، بیٛاکھ ڈۄل۔ ییٚلہِ کوٗر صحیح آسہِ، صحبت آسٮ۪س رٕژ، یُس أمِس نِش بیٚہہِ، تَتہِ لَرِ نہٕ۔ ییٚلہِ گَرَس منٛز موج غلط ٲس، عیال تہِ بَنہِ رُت۔ ییٚلہِ مول غلط اوس، عیال تہِ بَنہِ رُتُے۔ وٕنکٮ۪س یۄس طوٗفان ووٚتھمُت سہلٕے۔